چانٮ۪ن مُشکِلاتن ہُنٛد، چانٮ۪ن مسائلن ہُنٛد حل تہِ سوزِ رۄبِ کائنات۔ ژٕ بن رۄبس سۭتۍ مضبوٗط تعلق تھاون وول۔ ژٕ چھُکھ نا وٕچھان، رۄب چھُ پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ قانوٗنِ فطرت تبدیٖل کران۔ نارس ٲس کٲم زالُن، مگر اَمہِ قانوٗنٕے آو تبدیٖل کرنہٕ۔ آبس اوس ڈُباوُن، مگر ییٚلہِ موسیٰ اَمہِ آبہٕ منٛز ووٚتھ، اَمیُک قانوٗنِ فطرتٕے آو تبدیٖل کرنہٕ۔ ژٕ بن تہِ تیُتھ۔ لہذا رۄب سُنٛد حق چھے رۄب سٕنٛز عبادت کرٕنۍ۔ یہِ عبادت کر، یہِ رۄب سٕنٛز عبادت کر، یہِ ان بجا۔ اور امہِ پتہٕ یُس ترٛیٚیِم پیغام چھُ ابراہیم سٕنٛدِس سیرتس اندر، ونہ بہٕ، ابراہیم سٕنٛدِس سیرتس اندر، یہِ گژھِوٕ تھوڑا ویوٚٹھ پہمتھ، خاص کر یِم مےٚ سُمبتھ جوان آسن، یِمو پننٮ۪ن مالٮ۪ن ماجٮ۪ن تکلیف دیُتمُت۔ تعجب چھُ آسان۔ نیٚچوۍ چھِ وانس پٮ۪ٹھ مول ژھُنمُت کٕنِتھ عزت اُہُنٛد۔ کیٛازِ؟ ہے، تٔمۍ حظ ترٛووُس الگ، سُہ نہ حظ چھُنہٕ حصے دِوان۔ ہے، کیٛاہ حصہٕ دی؟ ہے، سۄے وُنہِ مول زِندَے۔ سۄے موج زِندَے، کیٛاہ حصہٕ دی؟ ژٕ چھُکھا یژھان مول گوٚو مےٚ زندگی منٛز حصہٕ دیُن، پتہٕ گوٚو سُہ پانہٕ ژھۄٹہٕ فقیٖر بنُن؟ تی چھُکھا یژھان؟ یارا، مول ییٖتِس کالس زِندٕ، أمِس نہ ہیٚکہِ نہٕ دُنیاہُک کانٛہہ مایکہٕ لال چیلنج کٔرِتھ، ژٕ ترٛاو مےٚ حصہٕ۔ کٕہٕنۍ۔ اگرے مول کٲنٛسہِ زندگی منٛز وراثت چھِ دِوان، یہِ چھِ أمِس پٮ۪ٹھ احسان کران۔ بہٕ چھُس وَنان، مالٮ۪ن پَزِ نہٕ کَرُن یہِ۔ أسۍ تہِ چھِ مٲلِس ترٛےٚ با نیٚچوۍ ٲسۍ، مگر پَزِ نہٕ مٲلِس کَرُن، ییٚمہِ سۭتۍ پَگاہ مولٕے بَنہِ مُفلِس۔ بوٗزِو کیٛاہ چھِ دٔلیٖل۔ دُنیاہَس اندر کُس چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ؟ ساروی کھۄتہٕ بوٚڑ گۄناہ، سُہ گوٚو شرک، تی چھا؟ ابراہیم سُنٛد مول چھُ تٔتھۍ شرکس اندر مبتلا، تی چھا؟ امہِ پتہٕ چھُنہٕ یہِ شرکٕے یوت کران، أمۍ چھِ شرکٕچ منڈی کھوٗجمٕژ۔ یہِ چھُ تمہِ ساروی کھۄتہٕ بڑِ گۄنہٕچ دعوت دِوان۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم، ییٚلہِ أمِس نیٚچوۍ ووٚن، یعنی کہِ پیغمبرن ووٚن اُمتیَس، یا نیٚچوۍ ووٚن مٲلِس، دوٚپنَس، "قال یا أبت"، اے میانہِ مالہِ، "إني أخاف أن يمسك عذاب من الرحمن"، اے میانہِ مالہِ، بہٕ چھُس کھوژان رۄبَس، رۄبہٕ سٕنٛدِ طرفہٕ گوٚژھ نہٕ کانٛہہ عذاب یُن، سُہ عذاب رَٹی ژےٚ وُنی۔ بہٕ چھُس کھوژان، ژٕ چھُکھ مُشرِک، ژٕ گوٚژھکھ نہٕ اَتھ حالتَس اندر مَرُن۔ یہِ چھُنہ أمِس دعوت دِوان، اے مالہِ ؤنِتھ۔ مٲلۍ ووٚنُس واپس، دوٚپنَس، "لئن لم تنته لأرجمنك واهجرني مليا"۔ او ابراہیمہ، اگر نَے ژٕ باز آوُکھ میانٮ۪ن خۄدایَن مُخالفت کرنہٕ نِش، اکھ نیرِ ییٚتہِ، اکھ گژھِ ییٚتہِ دفع۔ کرکھ۔ یہِ چھُنہٕ وۄنۍ نیٚچوِس وَنان، یہِ چھُ وۄنۍ مسلہٕ، یہِ چھُ پیغمبرس سۭتۍ گُستٲخی۔ بحیثیتِ نیٚچوٗ کرِ ہس بے دخل، مگر مسلہٕ چھُ، یہِ چھُ پیغمبرس وَنان، بہٕ کرکھ سنگسار۔ یہِ چھَنا وۄنۍ گُستٲخی پیغمبرس سۭتۍ؟ آیہِ نا وۄنۍ یِم ترٛےٚ گۄناہ؟ اکھ گوٚو شرک، بیٛاکھ گوٚو شرکٕچ دعوت، بیٛاکھ گوٚو پیغمبر سٕنٛز توہین، پیغمبر سٕنٛز گُستٲخی۔ مےٚ ؤنِو، اَمہِ کھۄتہٕ بوٚڑ بار گۄناہ گار آسہِ کانٛہہ؟ مون مےٚ، میون مول چھُ قرض دار، تٔمِس چھُ دُنیا وَنان کیٛاہ تام، یہِ چھُ قرض دار۔ مون مےٚ، میٲنِس مٲلِس چھِ بیٚیہِ تہِ کیٛاہ تام غلطی۔ مون مےٚ، سانٮ۪ن بُزرگن چھِ بیٚیہِ تہِ کانٛہہ غلطی۔ مگر یہِ چھُس بہٕ وثوٗق سان وَنان، ہمارے والدین الحمدللہ مسلمان ہیں۔ سٲنۍ مٲلۍ ماجہِ چھِ مُسلمان۔ سٲنۍ مٲلۍ ماجہِ چھِنہٕ مُشرِک۔ مگر ابراہیم سُنٛد کردار کیٛاہ؟ ییٚلہِ مٲلۍ ووٚننَس، "نیر سا، وَٹ سا یہِ ڈیرٕ"، دوٚپنَس، "سلام علیک، میانہِ طرفہٕ چھے مالیا سلام، بہٕ منٛگے رۄبَس چانہِ خٲطرٕ مغفرتُک دُعا۔" تَتھ پٮ۪ٹھ آیہِ تنبیہ کرنہٕ کہِ مُشرِکَس ہٮ۪کو نہٕ مغفرتُک دُعا کرُن۔ مگر سوال چھُ، یہِ ووٚتھ نہٕ مٲلِس واپس۔ لہذا اگرے سون مول موج خبر کوٗتاہ تہِ غلط آسہِ، وراثت چھے نہٕ دِژمٕژ، کمی پیشی چھےٚ گٔمٕژ، کیٛاہ چھا گوٚمُت، مگر ژےٚ کُس شریعت چھُے جواز دِوان؟ ژٕ بیٚہتاوکھ پنچایت أمِس مٲلِس بُزرگس خلاف، أمِس ماجہِ خلاف، پتہٕ وٕچھی دُنیا تماش۔ ژٕ کرِہا نا مول رسوا؟ یاوٕے در خدمت محمد عربی صلی اللہ علیہ وسلم اکھ نیٚچوٗ شکایت ہٮ۪تھ، دوٚپنس، یا رسول اللہ، پھٕٹِتھ چھُس یِوان شامس 10 رۄپیہِ، 5 رۄپیہِ زیٖنِتھ۔ بہٕ حض چھُس انان زیٖنۍ زیٖنۍ، شامس چھُ مول کھٮ۪وان۔ مٲلِس آیہِ شیٚش سوزنہٕ، بَلا یارا، ژٕ ما چھُکھ نیٚچوِس زیادتی کران؟ نیٚچوٗ چھُے مُقدِم کران در خدمت محمد عربی صلی اللہ علیہ وسلم۔ یِمو شُریو مُقدِم چھُ پننٮ۪ن مالٮ۪ن کٔرمٕتۍ۔ بوٗزِو، گورنمنٹُک دفتر پٮ۪ٹھ کانٛہہ فٲصلہٕ یِنہٕ برونٛٹھ، شریعتُک تہٕ محمد عربی سُنٛد فٲصلہٕ۔ کیٛاہ فٲصلہٕ؟ انت ومالک لابیک۔ او شکایت کرن والیا، او مُقدِم کرن والیا، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دربارس اندر کیس انن والیا، ژٕ بیٚیہِ چون سورُے مال یہِ ژٕ زیٖنِتھ انکھ، سُہ چھُ سورُے چٲنِس مٲلۍ سُنٛد۔ یہِ چھُ کٔمۍ سُنٛد فٲصلہٕ؟ محمد عربی صلی اللہ علیہ وسلم۔ لہذا پننِس مٲلِس ماجہِ کٔرِو عزت، تِمن دِیِو احترام، تِمن ہٕنٛدٮ۪ن احساساتن، جذباتن ہٕنٛز تھٲیِو قدر، تِمن قربٲنین ہُنٛد تھٲیِو خیال۔ ییٚمہِ ساتن تِم مستس آسان کنگو والان، ریشس آسان کنگو والان، تِلہٕ پھش دِوان، پنُن پان آسان اسہِ جوانن ہٕنٛدۍ پٲٹھۍ سجاوان، مگر تِمو کٔر سٲرٕے جوٲنی قربان کتھ پٮ۪ٹھ؟ میٲنۍ زندگی بناونہٕ خٲطرٕ تہٕ تُہنٛز زندگی۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كلام الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في محكم تنزيل: أعوذ بالله من الشيطان الرجيم. وكذلك نري إبراهيم ملكوت السماوات والأرض وليكون من الموقنين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم اغفر لنا ذنوبنا ما أسررنا وما أعلنا فإنك أنت الغفار الذنوب، وارحمنا فإنك أنت خير الراحمين، واستر عيوبنا في الدنيا والآخرة فإنك أنت ستير العيوب، واشف أمراضنا وأمراض المسلمين جميعا فإنك أنت شافي الأمراض. اللهم اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا، وارحمهما كما ربياني صغيرا، وارحمهما كما ربياني صغيرا. اللهم اغفر لنا، وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. اللهم اغفر لنا ذنوبنا وطهر قلوبنا وحصن فروجنا واجعلنا من المتقين واجعلنا من عبادك الصالحين، يا حي يا قيوم برحمتك يا أرحم الراحمين. اللهم ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. اللہ وحدہ لا شریک، خالق کائنات، مالک ارض و سما، تمام قسم کٮ۪ن تمہیداتن، تسبیحاتن ہُنٛد مستحق۔ بے شمار درود و سلام نبی آخر الزمان، صادق المصدوق پیغمبر، رحمت للعالمین محمد عربی صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِمن ہُنٛد محبت سانہِ ایمانُک بنیٲدی جُز اور یِمن ہٕنٛز اطاعت تہٕ اتباع سانہِ ایمانُک بنیٲدی حصہٕ چھِ۔ حمد و صفات اور درود و سلام پتہٕ قرآن کریمٕچ اکھ آیہ مبارک کٔر مےٚ تۄہہِ برونٛٹھ کَنہِ تلاوت۔ یۄس آیت مبارکہ حضرت ابراہیم علیہ الصلوۃ والسلام سٕنٛدِ زندگی سۭتۍ چھِ تعلق تھاوان۔ اور اتھ آیہ مبارکہس متعلق گزارشات کرنہٕ برونٛٹھ بیٚیہِ اکہِ لٹہِ کرٕ بہٕ یِہوٚے گُزٲرِش کہِ یُس أسۍ یہِ جمعہ دۄہ اکھ فریضہٕ چھِ ادا کران، یہِ چھُنہٕ اکھ عام اجتماع کینٛہہ، بلکہِ یہِ چھُ عباداتن اندر شٲمِل، ییٚمیُک پرٛٮ۪تھ اکھ مُسلمان مُکلف ذمہ دار چھُ۔ اور اتھ عبادت کِس جمعہ کِس موقعس اندر ضروٗری چھِ اَسہِ ذٲتی طور پننِس پننِس حٮ۪س نِنٕچ ضروٗرت کہِ ٲخٕر کار امہِ جمعہ کہِ ذٔریعہٕ فٲیدٕ کیٛاہ چھُ میانہِ زندگی میلان اور مےٚ کیٛاہ رول چھُ پننہِ سوسایٹی اندر نِباوُن۔ انڈیویجول سطحس پٮ۪ٹھ کیٛاہ چھُ امیُک فٲیدٕ ژےٚ؟ ژٕ چھُکھا سمجھان کینٛہہ؟ ژےٚ چھُیا احساس گژھان کینٛہہ؟ ژٕ چھُکھا پانس اندر بدلاو انان کینٛہہ؟ اور اجتماعی طور کیٛاہ کنٹریبیوٹ چھُکھ ژٕ پتہٕ سوسایٹی کران؟ لہذا چھُس بہٕ یِہوٚے گُزٲرِش کران پرٛٮ۪تھ أکِس جوانس اور پرٛٮ۪تھ أکِس بُزرگس کہِ یہِ جمعہُک یُس یہِ موقعہٕ چھُ، یہِ چھُ رۄبہٕ سٕنٛز عبادت۔ عبادت بجا اننس سۭتۍ سۭتۍ کیٛاہ پیغام چھُ اَسہِ اتھ اندر میلان، تتھ پٮ۪ٹھ چھِ ہنا غور کرنٕچ ضروٗرت۔ بہرحال، ابراہیم خلیل اللہ، ییٚلہِ أسۍ أمۍ سٕنٛز سیٖرت چھِ وٕچھان، أمِس چھُ ناو ابراہیم بن تارخ بن ناحور۔ یعنی کہِ ابراہیم یُس چھُ، أمِس چھُ مٲلِس ناو تارخ، بٕڈببس چھُس ناو ناحور۔ مٲلِس تارخس چھِ تقریباً مورخین بیان کران، أمِس حظ چھِ 250 ؤری وٲنٛس۔ یُس أمِس بٕڈبب چھُ ناحور، أمِس ہسا چھِ تقریباً 148 ؤری وٲنٛس۔ مٲلۍ سٕنٛدِ کھۄتہٕ چھِ واریاہ کم وٲنٛس حضرت ابراہیمس۔ اتہِ توٚر فکرِ یہِ کمال چھُنہٕ یہِ کہِ ژٕ کیٛاہ گُزارکھ واریاہ زندگی۔ کمال چھُ کہِ اگر ژےٚ مختصر زندگی چھے، سۄ چھا پگاہ ربس ہاونس لایق کِنہٕ نہ۔ کمال چھُنہٕ کہِ ژےٚ کۭژاہ وٲنٛس گٔیی نصیٖبس، ژےٚ کوٗتاہ تجرُبہٕ کوٚرُتھ دُنیاہس اندر حٲصِل۔ کمال چھُ یہِ کہِ اگر ژےٚ مختصر وٲنٛسٕے چھے یا زیادٕ وٲنٛس چھا، یہِ چھا شریعتس تابع گُزرِتھ رۄب سٕنٛز فرمان بردار کِنہٕ نافرمان؟ توے ییٚلہِ مےٚ گُزشتہ جمعہس اندر غالباً اکھ حدیث مبارکہ کوٚر بیان کہِ تۄہہِ منٛز کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم تِمے افراد بہتر یِمن رۄبن وٲنٛس چھِ زیادٕ کٔرمٕژ عطا۔ تِم چھِ بہتر یِم اسہِ زِٹھۍ چھِ۔ مگر سۭتی کوٚرکھن بیان، اذا سدوا، ییٚلہِ تِمن وٲنٛس زیادٕ چھِ، مگر زیادٕ آسنس سۭتۍ سۭتۍ آسن تِم درست اندازس منٛز پنٕنۍ زندگی گُزاران۔ نتہٕ ییٖژاہ ژٕ زندگی گُزارکھ، اگر نہٕ یہِ درست چھے، یہِ چھے چانہِ خٲطرٕ پگاہ مُصیٖبت رۄب سٕنٛدِ دربار۔ سعادت مند زندگی چھِ تیٚلے، یہِ کم چھا زیادٕ چھا، ییٚلہِ یہِ رۄب سٕنٛز فرمان بردٲری اندر آسہِ گُزاران۔ یُس رۄب سٕنٛز نافرمٲنی اندر گُزریو دۄہ، سُہ پزِ أکِس اِنسانس سمجھُن، یہِ چھُ مےٚ پہاڑ پانس پٮ۪ٹھ کنۍ، یُس مےٚ کمبر پھٕٹرایہِ پگاہ اگر یہِ ؤسۍ پیٚیہِ، تِکیازِ امیُک چھُ أمِس وۄنۍ پگاہ حساب دیُن۔ اکہِ سایڈٕ چھُ ابراہیم خلیل اللہ، بیٚیہِ سایڈٕ چھُ مول۔ مٲلِس چھِ واریاہ وٲنٛس، مگر سۄ چھِ سٲرٕے رۄب سٕنٛدِس بغاوتس پٮ۪ٹھ کھڑا۔ بیٚیہِ سایڈٕ چھِ نیٚچوۍ سٕنٛز زندگی۔ یہِ چھُ رۄب سٕنٛز اطاعت تہٕ فرمان بردار آسنس سۭتۍ سۭتۍ انتہٲیی مُخلص لُکن أمِس رۄبس کُن بُلاون واجٮ۪ن زندگی۔ أمۍ سٕے ابراہیمس متعلق کرٕ بہٕ کینٛہہ تذکرہ آز تۄہہِ۔ بہرحال، یُس یہِ ابراہیم علیہ الصلوۃ والسلام چھُ، مؤرخینو چھُ أمۍ سُنٛد ناو کوٚرمُت مٲلِس تارُخ بیان۔ ییٚلہِ أسۍ قرآنِ کریم چھِ کڑان، تتہِ چھِ نیران ابراہیم سٕنٛدِس مٲلِس ناو آزر۔ وَإِذْ قَالَ إِبْرَاهِيمُ لِأَبِيهِ آزَرَ، ییٚلہِ ووٚن پننِس مٲلِس ابراہیمن آزرس۔ امہِ پتہٕ کٔرۍ علماء کرامو اقوال بیان۔ اڑیو کوٚر بیان، أمِس ہا چھُ ناو اصل تارُخٕے۔ ییٚمِس بُتس یہِ عبادت اوس کران، تٔمِس اوس ناو آزر، أمِس تہِ پیوٚو ناو آزرٕے۔ اڑیو دوٚپ، نہ، أمِس چھُ ناو بُنیٲدی طور اصل آزر، تارُخ ہسا پیوٚوُس ناو۔ بہرحال، أمِس تارُخ چھا اصلی ناو یا آزر چھا اصلی ناو، اتھ پٮ۪ٹھ چھُنہٕ سون جنت تہٕ جہنم۔ أسۍ وَنو، حدیث قرآنس اندر چھِ آزر، تاریخی روایتن اندر چھِ مؤرخینو بیان کوٚرمُت تارُخ أمِس ناو۔ وۄنۍ سوٗنٛچزیو بیٚیہِ اَکہِ لَٹہِ، ییٚلہِ صحابہ ٲسۍ سوال کران رسول اللہ صلی اللہ علیہ وسلمس، تَتھ اندر ٲس آسان زیادٕ فکر، یا رسول اللہ صلی اللہ علیہ وسلم، خٲر کیٛاہ ٲس؟ شرٕچ دِ حظ پہچان، اَسہِ ؤنۍ تو حظ تِژھ کانٛہہ رٕژ عمل ییٚمہِ سۭتۍ جنت حظ گژھو۔ تِمن ٲس آسان آخرتٕچ فکر، جنتٕچ فکر، ہدایتٕچ فکر۔ امہِ پتہٕ وٕچھِو سٲنۍ سوال کمہِ آیہِ چھِ آسان، أسۍ کمن بحثن منٛز چھِ گژھان، أسۍ کمن مسلن اندر چھِ وسان۔ أکِس آسہِ غلطی، بیٛاکھ شخص چھُ تٕہٕنٛز غلطی سوال بنٲیِتھ مولوی صٲبس، مُفتیَس پیش کران۔ یہِ چھِ سٲنۍ زندگی۔ اگر حظ کانٛہہ شخص ییٚمہِ آیہِ کرِ، یارا، تٔمۍ کوٚر، ژےٚ کیٛاہ اوسُے اَتھ سۭتۍ؟ لہذا ییٚلہِ اکھ انسان فکر مند پننہِ زندگی سۭتۍ چھُ روزان، أمِس چھِ تیٚلہِ بیٚیہِ سٕنٛدۍ عٲب تہٕ بیٚیہِ سٕنٛدۍ خطا کمٕے پہمتھ أتھۍ یِوان۔ یہِ چھُ تیٚلہِ پننِسٕے پانس پٮ۪ٹھ ودان زیادٕ۔ ابراہیم علیہ الصلوۃ والسلام، اکہِ لٹہِ چھُ مسند احمد کہِ حوالہٕ رسول اللہ صلی اللہ علیہ وسلمس أنٛدۍ أنٛدۍ بِہِتھ صحابہ۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ کران بیان، سابقہ پیغمبرن ہٕنٛدِس شکل و صورتس متعلق چھُ بیان کران محمد عربی صلی اللہ علیہ وسلم۔ حضرت موسیٰ کلیم اللہس متعلق، حضرت عیسیٰ علیہ السلامس متعلق۔ ییٚلہِ وٲتۍ ابراہیم خلیل اللہس نِش، وۄنۍ چھِ تذکر کرُن کہِ ابراہیم علیہ الصلوۃ والسلام سٕنٛز شکل و صورت کِژھ۔ امہِ ساتہٕ کوٚر بیان محمد عربی صلی اللہ علیہ وسلمن صحابہن، انظروا الی صاحبکم، اے میانیو یارو، میانیو دوستو، تُہۍ ترٲیِو نظر پننِس صاحبس کُن، پننِس ساتھیس کُن، پننِس پیغمبرس کُن، محمد عربی صلی اللہ علیہ وسلمس کُن۔ یعنی کہ یُتھ تۄہہِ برونٛٹھ کنہِ محمد عربی صلی اللہ علیہ وسلم سٕنٛز شکلِ مبارکہ چھِ، صورتِ مبارکہ چھِ، أتھۍ سۭتۍ ٲسۍ مشابہت تھاوان ابراہیم خلیل اللہ۔ ابراہیم خلیل اللہ یُس تتھ دورس اندر چھُ جنم نِوان، یا یُس تتھ گرس اندر چھُ جنم نِوان، یُس گرٕ نہ صرف بت پرست چھُ، بلکہ بت پرستی ہٕنٛز منڈی چھِ أمۍ کھوٗجمٕژ گرِ۔ یہِ چھُنہٕ بت پرستٕے یوت، بلکہ بت پرستی ہٕنٛز منڈی چھِ أمۍ گرِ کھوٗجمٕژ۔ أتھۍ گرس اندر چھُ کُس تولد سپدان؟ ابراہیم خلیل اللہ۔ امہِ پتہٕ ییٚلہِ یہِ گرِ نٮ۪بر نیرِ، گرِ نٮ۪برٕ کنہِ چھِ بت پرستی تہِ۔ معاشرس اندر تہٕ ماحولس اندر چھِ آفتابٕچ عبادت تہِ یِوان کرنہٕ۔ نیٚبرٕ کنہِ چھِ نارس تہِ پوٗجا یِوان کرنہٕ۔ نیٚبرٕ کنہِ چھِ سماجن اللہ تعالیٰ ہس نہ زانے کم کم مخلوق شریٖک ٹھہرٲومٕتۍ۔ گویا أنٛدرٕ تہِ چھُ فساد، نیٚبرٕ تہِ چھُ فساد۔ اتھ ماحولس اندر چھُ پروان چڑھان کٔمۍ سٕنٛز زندگی؟ ابراہیم خلیل اللہ سٕنٛز زندگی۔ بیٚیہِ تھٲیِو یاد، یہِ چھُ وما توفیقی الا باللہ۔ یہِ چھُ رۄبہٕ سُنٛد توفیق ابراہیم خلیل اللہس۔ گرِ کہِ شرٕ نِش تھووُن محفوٗظ، پتہٕ یہِ سوسایٹی اندر شرکُک شر اوس، تمہِ نِش تہِ تھووُن محفوٗظ۔ بیٛاکھ اگر ہنا ییٚتٮ۪تھ غور کرکھ وۄنۍ، ییٚلہِ ابراہیم تتھ گرس اندر پٲدٕ سپدے، یا تتھ ماحولس اندر پٲدٕ سپدے، یُس رۄب سُنٛد بٲغی ماحول چھُ، ما ہیٚچھزیو منہج ییٚتٮ۪تھ۔ ییٚلہِ ابراہیمن وۄنۍ دعوت کٔر جٲری، وۄنۍ دِژٕن لُکن دعوت، یہِ گوٚو گرٕ پتہٕ گرٕ نٮ۪ماز کٔرِو قٲیِم۔ أمِس باسے ہے شاٹ وۄتھِ یِہوٚے، بہٕ گژھٕ گرٕ پتہٕ گرٕ اخلاق کٔرِو اختیار۔ یہِ گوٚوا گرٕ پتہٕ گرٕ ہے نظامِ حکوٗمت خلافت کٔرِو قٲیِم۔ یِم چیٖز ؤنۍ نہٕ أمۍ، یِم نعرٕ دِتۍ نہٕ أمۍ۔ أمۍ دیُت گۄڈٕنیُک نعرٕ کُس؟ لا الہ الا اللہ۔ تِکیٛازِ أمِس چھُ پتہ ساروی کھۄتہٕ بوٚڑ نار یُس میٲنِس سوسایٹی چھُ، سُہ چھُ شرکُک نار، شرکٕچ بٮ۪مٲرۍ۔ اور أمِس چھُ پتہ دیٖنِ اسلامُک یُس بُنیٲدی رُکُن چھُ، سُہ چھُ یِہوٚے توحیٖد۔ ایٖمانُک یُس بُنیٲدی رُکُن چھُ، سُہ چھُ یِہوٚے ایٖمان باللہ۔ ییٚتہِ رۄبَس پٮ۪ٹھ ایٖمانٕے درُست آسہِ نہٕ، تَتہِ کیٛاہ کَرِ نٮ۪ماز؟ تَتہِ کیٛاہ کَرِ رُت اخلاق؟ تَتہِ کیٛاہ کَرِ رُت کردار؟ تَتہِ کیٛاہ کَرِ اسلٲمی خلافتُک نعرٕ؟ تَتہِ کیٛاہ کَرِ حکوٗمتُک نعرٕ؟ أمۍ دیُت گۄڈٕ نعرٕ، قولوا لا الہ الا اللہ۔ ییٚلہِ وۄنۍ ژٕ تَتھ ریاستس اندر چھُکھ، یۄس جاگرافِکلی وٕنکیٚنس أکِس تَتھ مُلکس سۭتۍ چھِ وابستہٕ، یُس اَمے بُت پرستی اندر چھِ دٲخِل۔ مےٚ وَن، ژٕ چھُکھ تَتھ مُلکَس اندر یُس مشابہت چھُ تھاوان تَتھ قومَس سۭتۍ، یَتھ قومَس اندر ابراہیمن تشریف۔ تَتھ قومَس کۄس دعوت دِژ گۄڈٕنیتھ حضرت ابراہیمن؟ توحیدٕچ دعوت۔ ژےٚ کیٛاہ پَزِ یہِ گۄڈٕ کَرُن؟ تَمے توحیدٕچ دعوت۔ وۄنۍ اگر ژٕ وَنکھ، بہٕ چھُس تَتھ ریاستس اندر یۄس ہسا مسلم اکثریتی ریاست چھِ، اتھ چھُنہٕ شک کٕہٕنۍ، مگر ژٕ چھُکھ بدقسمتی سان تتھ مسلم اکثریتی ریاستس اندر بسان، ییٚتہِ شرک چھُ یتھ ممبرس پٮ۪ٹھ یِوان ہیٚچھناونہٕ، ییٚتہِ بدعاتن ہٕنٛز دعوت یِمن ممبرو محرابن پٮ۪ٹھ چھےٚ یِوان دِنہٕ۔ لہذا ییٚتٮ۪تھ چھےٚ ژےٚ ضروٗرت یِمن عقایدن ہٕنٛز درستگی، ییٚتٮ۪تھ چھےٚ ژےٚ ضروٗرت قوم و ملت یہِ توحید ہیٚچھناوُن۔ پٔکِو برونٛٹھ۔ ییٚلہِ تُہۍ قرآنِ کریٖم کٔڑِو، اَمہِ پتہٕ وٕچھِو تُہۍ ابراہیم علیہ الصلوۃ والسلام سُنٛد تذکر کِتھ پٲٹھۍ چھُ ربن کوٚرمُت، کم تعریف چھِنس کٔرمٕتۍ۔ رب چھُ کران بیان، "ان ابراہیم لأواہ حلیم۔" چونکہ قرآنِ کریم چھُ نٲزِل گوٚمُت محمد عربی صلی اللہ علیہ وسلمس پٮ۪ٹھ، تیٚلہِ وَنہٕ بہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، بے شک حض چھُ ابراہیم بڑٕ کُشادٕ سیٖنہٕ تھاوَن وول، حلیم، بیٚیہِ حض چھُ انتہٲیی نرم طبیعت انسان۔ یِم چھِ ابراہیمس تعریف۔ یہِ چھُ بڑٕ بُرُدبار تہٕ کُشادٕ سیٖنہٕ تھاوَن وول۔ بُرُدبٲری کتھ ونان؟ تتھ چھِ أسۍ ونان غالباً کٲشرس منٛز، یہِ چھُ لوٚت نفر۔ ہُتٮ۪تھ بوٗزُن کتھ تہٕ ییٚتٮ۪تھ ژھٕنِن کٕنِتھ۔ ییٚتٮ۪تھ بوٗزُن کتھ تہٕ دُکان پیجن پٮ۪ٹھ ژھٕنِن کٕنِتھ۔ أمِس نہ حض چھَنہٕ کتھ روزان۔ أمِس چھِ أسۍ ونان، یہِ گوٚو لوٚت نفر۔ یہِ چھُنہٕ بُرُدبار۔ بیٚیہِ گوٚو بُرُدبار سُہ شخص ییٚمِس اکھ شرٛپن بانہٕ آسہِ۔ بُرُدبار گوٚو سُہ ییٚمِس مادہ برداشت آسہِ، ییٚمِس پانس اندر سۄ برداشت آسہِ، ییٚمِس سہنُک طاقت آسہِ۔ لہذا یُس دعوتہٕ کِس معاملس منٛز گرِ نٮ۪بر درٛاو، پتہٕ دوٚپُن، "بہٕ پرٕ قومس واز، بہٕ گژھٕ درسگاہ، بہٕ پرناو تتہِ بچہِ، بہٕ بنہٕ مسجد زیُٹھ یا بہٕ بنہٕ بیٚیہِ کُنہِ زیُٹھ۔" أمِس گوٚژھ آسُن یہِ سیٖنہٕ کُشاد۔ أمِس چھُ یہِ بسا اوقات سیٖنہٕ بناوُن ڈسٹ بِن۔ یہِ کینٛژھا کوڑا کرکٹ آو، یہِ چھُ أمِس أتھۍ منٛز ترٛاوُن۔ أسۍ ما چھِ وٕچھان ڈسٹ بِنس منٛز کیٛاہ ژھۄٹھ ترٛوو اَسہِ؟ یہِ چھِنہٕ أسۍ دِوان نظر۔ لہذا کٔمۍ کَتہِ لیکھٕ، کٔمۍ دِژ تہمت، کٔمۍ ووٚن کیٛاہ، یہِ گوٚو اَپٲری ترٛاوُن یَتھ منٛز۔ أمِس چھُنہٕ واپس رِپلاے دیُن۔ یہِ گژھِ أمِس آسُن مادے برداشت۔ دَپان ابراہیمس اوسُے یہِ مادے برداشت، سُہ اوسُے بُرُدبار، سُہ اوسُے حلیٖم طبیعت انسان۔ امہِ پتہٕ رب کران بیان، أمۍ سٕنٛز تعریٖف کران کران، "واتخذ ابراہیم خلیلا۔" یہِ چھےٚ ابراہیم سٕنٛز مُبارک زندگی۔ یہِ چھےٚ ربس تیٖژاہ پسند آمٕژ۔ أمۍ سُنٛد پنُن دوس بناونُک اعلان کوٚر یہِ عرشہِ پٮ۪ٹھ پانے۔ "واتخذ ابراہیم خلیلا۔" اکھ گوٚو، أسۍ چھِ دۄن دۄہن نٮ۪ماز پران، ترٛیٚیِمہِ دۄہ چھِ أسۍ سمجھان پنُن پان، بہٕ چھُس جنتی۔ ترٛیٚیِمہِ دۄہ چھِ اَسہِ باسان پنُن پان، بہٕ چھُس جنتی۔ باسُن تہِ گوٚژھ، کٕہٕنۍ مسلہٕ چھُنہٕ۔ بیٛاکھ گوٚو ابراہیم، ییٚمِس اورَے وَنہِ، یہِ چھُ میون خلیل۔ أمۍ کیٛاہ زندگی آسہِ گُزٲرمٕژ؟ أمۍ کۄس زندگی گُزٲر کہِ ربن کوٚر اورَے اعلان، یہِ چھُ میون دوس، مےٚ بنوو یہِ پنُن دوس، مےٚ روٚٹ یہِ پنُن دوس۔ "قد صدقت الرؤیا۔" یہِ چھُ ابراہیم سُہ، ییٚمۍ حقیٖقی طور دیُت یہِ خواب پوٚز ثٲبت کٔرِتھ۔ سُہ خواب ما اوس معموٗلی خواب؟ اکھ گوٚو، ژٕ چھُکھ پنٕنۍ بکوٲٹۍ کڑان، پتہٕ چھُکھ نیٚچوِس دِوان۔ بیٛاکھ گوٚو، یہِ چھُ پننِسٕے اولادس شرٛاکھ گردن پٮ۪ٹھ تھاوان۔ اتھ چھِ سٲرٕے فرق۔ توے کوٚر ربن اعلان، قد کانت لکم اسوۃ حسنۃ فی ابراہیم۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہنٛدِ خٲطرٕ حض چھُ بہتریٖن ماڈل، بہتریٖن اسوہ حسنہ حضرت ابراہیم علیہ الصلوۃ والسلام۔ یہِ آو سانہِ خٲطرٕ نموٗنہٕ قرار دِنہٕ۔ ابراہیم خلیل اللہ، أمۍ سٕے ابراہیمس متعلق چھُ رب کران بیان۔ أسۍ وٕچھو ٲخٕر کار اگر یہِ نموٗنہٕ آو قرار دِنہٕ، أمِس منٛز کیٛاہ خوٗبی چھِ آسمٕژ، کینٛہہ کرٕ بہٕ بیان۔ رب چھُ کران بیان، وَكَذَلِكَ نُرِي إِبْرَاهِيمَ مَلَكُوتَ السَّمَاوَاتِ وَالْأَرْضِ۔ یقیناً یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ آس ہٲیی حضرت ابراہیم علیہ الصلوۃ والسلام زمین و آسمانٕکۍ عجائب، عجوبات ہٲیِس زمین و آسمانٕکۍ۔ کیازِ ہٲیِس؟ وَلِيَكُونَنَّ مِنَ الْمُوقِنِينَ، تاکہ ابراہیمس گژھِ پننِس ربس پٮ۪ٹھ مزید یقین۔ یا تہِ ونو أسۍ، أمۍ سُنٛد ایمان گژھِ مضبوٗط، أمۍ سٕنٛدِس یقیٖنس اندر یی پختگی۔ وۄنۍ کٔرۍزیو اَکہِ لَٹہِ سٲری سوال، پیرنٹس تہِ، اُستاد تہِ۔ ییٚلہِ أسۍ بچہِ چھِنہ گرِ نِوان ایکسکرشن کِس ناوس پٮ۪ٹھ، محلہٕ چہِ گاڑِ منٛز یا سکوٗل چہِ گاڑِ منٛز، اَکہِ سایڈٕ چھِ شریعت مےٚ وَنان، اگر یِم پانہٕ ؤنۍ پِتٕرۍ بارٕنۍ گژھن، یہِ تہِ چھُنہٕ جٲیِز۔ شریعت چھِ دَپان، یہِ تہِ چھُنہٕ جٲیِز کِہیٖنۍ نہٕ، تِکیٛازِ یِمن یی پانہٕ ؤنۍ نکاح۔ ہیٚکھ نا؟ چلو، ترٛاو تہٕ وۄنۍ ژٕ یہِ مسلہٕ۔ وۄنۍ ییٚلہِ ژٕ گژھان چھُکھ ایکسکرشن کُنہِ تہِ ناوس پٮ۪ٹھ، سکوٗل کِس ناوس پٮ۪ٹھ، محلہٕ ناوس پٮ۪ٹھ، برادری ناوس پٮ۪ٹھ، پتہٕ چھِ یہِ بسا اوقات دِوان ایکسکرشنس دلیٖل۔ بدقسمتی، دیٖنہٕ کِس ناوس پٮ۪ٹھ درسگاہ تہٕ مولوی ایکسکرشن نیران حض۔ امہِ پتہٕ چھِ یہِ دِوان دلیٖل، دپان، ربن ووٚن، "ژٕ نیر سا، میانہِ زٔمیٖنس کٔرِو سیر۔" تی چھا ونان؟ وٕچھِو، ربن کرنو سیر حضرت ابراہیم، کمیُک؟ زٔمیٖنُک، آسمانن۔ پتہٕ چھِ ونان، "وَكَذَلِكَ نُرِي إِبْرَاهِيمَ مَلَكُوتَ السَّمَاوَاتِ وَالْأَرْضِ۔" نیر، اگر ژےٚ سیر چھُے کرُن، نیر کر۔ پتہٕ کر رب سٕنٛدِس قدرتس پٮ۪ٹھ غور و فکر۔ ژٕ وٕچھ، چون یقیٖن، ایمان گژھِ مضبوٗط کِنہٕ ژٕ چھُکھ شامس یِوان گرٕ بے نمٲز بٔنِتھ، اتھٕ چھٔلِتھ ایمانہٕ نِش، بد نظر کٔرِتھ، بد زبان کٔرِتھ۔ اتھ چھِ سٲرٕے فرق اتھ ایکسکرشنس۔ ابراہیم سٕنٛدِس ایکسکرشنس تہٕ اتھ چھِ سٲرٕے فرق۔ رب ونان، مےٚ ہوو أمِس زٔمیٖن و آسمان، أمِس گوٚو امہِ سۭتۍ یقیٖن پختہٕ۔ ژٕ کیٛاہ کران تہٕ بہٕ کیٛاہ کران؟ سون اینجایمنٹ کیٛاہ؟ اتھ چھا واٹھ اتھ سۭتۍ کانٛہہ؟ اتھ چھُنہٕ واٹھٕے کانٛہہ۔ حالانکہ ییٚلہِ اُستاد ایکسکرشن بچس نِیہِ ہا نا، چوٗنٛکہِ سُہ چھُ پڑھا لکھا آسان، چھُنہ؟ تٔمِس چھِ جیوگرافی پٮ۪ٹھ تہِ نظر، تٔمِس چھِ ساینسس پٮ۪ٹھ تہِ نظر، تٔمِس چھِ واریاہ ہسٹری پٮ۪ٹھ تہِ نظر۔ گوٚو، سُہ ہیٚکہِ ہا بچس واریاہ کینٛہہ تعارُف وَتہِ کرنٲیِتھ، واریاہ کُنِچ زان پہچان دِیہس، دِیہس نا واریاہ کُنِچ زان پہچان۔ لیکن بہرحال، ییٚلہِ یہِ مستی آسہِ سٲرٕے آمٕژ بناونہٕ، یہِ چھِ کتھ۔ ییٚلہِ وۄنۍ حضرت ابراہیمن زٔمیٖن و آسمانس پٮ۪ٹھ غور و فکر کوٚر، أمۍ سُنٛد یقیٖن گوٚو مضبوٗط۔ گرِ تہِ چھُ شرک، محلس تہٕ سماجس اندر تہِ چھُ شرک۔ أمِس پیٚیہِ آسمانس کُن نظر، اتہِ وٕچھُن تارُک۔ یُتھُے أمۍ تارُک وٕچھ، دوٚپُن، یِہوٚے چھُ رب۔ ہنا گوٚو ٹایم، تارُک گوٚو غٲب، کرٛٮ۪کھ دِژٕن، لا احب الآفلین۔ ابراہیم خلیل اللہ چھُنہٕ تس سۭتۍ محبت کران یُس غٲب آسہِ گژھان۔ بہٕ کتہِ مانن یہِ پنُن پروردگار؟ یہِ آو اورٕ تہٕ یہِ گوٚو غٲبٕے۔ ہنا گوٚو ٹایم، اتہِ وُچھُن بوٚڑ ژٔنٛدٕر۔ خیال گوٚوُس شاید یہِ چھُ تٔمۍ سٕنٛدِ کھۄتہٕ بوٚڑ، یہِ چھُ تٔمۍ سٕنٛدِ کھۄتہٕ روشن، یِہوٚے چھُ میون رۄب۔ ییٚلہِ یہِ تہِ گوٚو غٲب، بیٚیہِ دِژٕن کرٛٮ۪کھ، "لئن لم یہدنی ربی لأکونن من الضالین"۔ اگر نَے مےٚ پنُن پروردگار، پنُن پالن ہار صحیح وتھ ہایہِ، مےٚ ابراہیم خلیل اللہ تہِ چھُ خطرٕ، بہٕ گوٚژھُس نہٕ گمراہ لُکن اندر تہٕ قومس اندر دٲخل سپدُن۔ ییٚتٮ۪تھ چھُ وۄنۍ واریاہ سوال، تِمن سارنٕے سوالن جواب کہِ ابراہیم چھُ رۄبس ژھانڈان، چھُنا؟ مگر یقیٖن چھُس رۄب چھُ۔ یہِ چھُ گرا وَنان تارکس، دوٚپُن، "یہِ تہِ چھُنہٕ کینٛہہ۔" پتہٕ آو ژٔنٛدٕر، دوٚپُن، "یہِ تہِ چھُنہٕ کینٛہہ۔" مگر دُعا کیٛاہ کوٚرُن؟ "لئن لم یہدنی ربی"، اگر نَے میون پروردگار مےٚ ہدایت کرِ، مےٚ تہِ چھُ خطرٕ، بہٕ گوٚژھُس نہٕ کمن منٛز گژھُن؟ گمراہ لُکن اندر۔ گوٚو، أمِس چھُ پتہ کُس تام چھُ مےٚ تہِ رۄب، کُس تام چھُ میون پالن ہار۔ یہِ چھُ تٔمۍ سٕے وٕنکٮ۪س ژھانڈان۔ دوٚیِم توٚر فِکرِ کہِ ابراہیم خلیل اللہ چھِ پتہ، اگر نَے بہٕ حقیٖقی رۄبس سۭتۍ پنُن تعلق جوڑٕ، تمہِ ورٲے ییٚمِس سۭتۍ تہِ بہٕ تعلق جوڑٕ، سُے چھُ گمرٲہی۔ امہِ پتہٕ وُچھ ابراہیم خلیل اللہن آسمانس پٮ۪ٹھ کیٛاہ؟ آفتاب۔ یہِ تہِ گوٚو غٲب۔ دِژٕن کرٛٮ۪کھ، "یا قوم، اے میانہِ قوم، انی براء مما تشرکون، بہٕ چھُس تِمن سارنٕے نِش برات کران، بیزٲری کران، یِمن تُہۍ رۄبس سۭتۍ شریٖک چھِوکھ ٹھہراوان۔ انی وجہت وجہی للذی فطر السماوات والارض"۔ مےٚ ہسا توٚر فِکرِ کہِ میون پروردگار کُس؟ میون پروردگار چھُ سُے، بہٕ چھُس پنُن پان تٔمۍ سٕے حوالہٕ کران، ییٚمۍ یہِ زٔمیٖن تہٕ آسمان کھڑا چھُ کوٚرمُت۔ بہٕ چھُس پنُن پان تٔمۍ سٕے حوالہٕ کران۔ أمۍ وُچھ اَتہِ بُت پرست، کنٮ۪ن نمان، مختلف مخلوقاتن ہٕنٛز عبادت کران۔ اتھ قومس دِژٕن کرٛٮ۪کھ۔ أمۍ اتھ قومس گوٚو مخاطب، لا یسمع، یِم نہ چھُو نہٕ بوزانٕے، ولا ینصرکم، یِم نہ کرنو نہٕ تۄہہِ کٕہٕنۍ مدد، ولا یغنی عنک شیء، یِم واتناونو نہٕ تۄہہِ ذرس برابر تہِ کانٛہہ فٲیدٕ۔ بہٕ کرٕ تۄہہِ سوال، ییٚلہِ ابراہیم علیہ الصلوۃ والسلام اتھ کائناتس پٮ۪ٹھ غور کوٚر نا، أمۍ کمہِ اینگلہٕ کوٚر اتھ پٮ۪ٹھ غور؟ أمۍ کوٚر اتھ امہِ اینگلہٕ غور کہِ بہٕ پرٛزناون پنُن پروردگار۔ ژٕ چھُکھ زٔمیٖن و آسمان چہِ ساری بیوٹی وٕچھ وٕچھ پننِس ایٖمانس نِش تہِ برباد، پننِس عزتس نِش تہِ برباد گژھان۔ لہذا امام شافعی رحمہ اللہ چھِ کران بیان، وفی کل شیء لہ آیۃ تدل علی انہ واحد۔ اے لوٗکو، اگر تُہۍ کائنات کِس ذرس ذرس پٮ۪ٹھ غور کٔرِو، سوٗنٛچِو یِمن چیٖزن پٮ۪ٹھ، پرٛٮ۪تھ کانٛہہ چیٖز دِیِو تۄہہِ گوٲہی کہِ یتھ کائناتس چلاون وول چھُ کُن پروردگار۔ پرٛٮ۪تھ کانٛہہ چیٖز چھو ییٚمِچ دلیٖل، ییٚمیُک ثبوٗت کہِ ییٚمہِ کائناتُک نظام چلاون وول چھُ کُن پروردگار۔ تدل علی انہ واحد۔ مگر زیادٕ دوٗر، پننٮ۪ن أچھن پٮ۪ٹھ، پننہِ زبانہِ پٮ۪ٹھ، پننٮ۪ن کنن پٮ۪ٹھ کر غور و فکر، پننہِ باڈی پٮ۪ٹھ کر غور۔ غالباً کوٚر بیان امام احمد بن حنبل رحمہ اللہ، ییٚلہِ وَنہٕ ژےٚ کِتھ پٲٹھۍ پرٛزنوتھن رۄب، ژےٚ کِتھ پٲٹھۍ پرٛزنوتھن پنُن حقیٖقی معبوٗد؟ دوٚپنکھ، مےٚ پرٛزنوو پنُن کائناتُک پروردگار، پنُن معبوٗدِ برحق پھوٗلس نِش۔ بہٕ ہسا چھُس وٕچھان یہِ ٹھوٗل، یہِ چھِ کَوٲرٕڈ، یہِ چھِ سیٖلٕڈ پرٛٮ۪تھ طرفہٕ، اَتھ چھُنہٕ ہوا اَندَر گژھان، مگر اورٕ چھُ جاندار سُہ جانور نیران، ییٚمِس ہوہٕچ چھِ ضروٗرت۔ یِہوٚے گوٚو یُس مُردٕ اَندَر زِندٕ چھِ کڑان، زِندَس ماران اور موٗدمٕتِس بیٚیہِ زِندٕ کران۔ امام مالکس کوٚرُکھ بیان، دَپان، ژےٚ کِتھ پٲٹھۍ پرٛزنوتھن پنُن پروردگار؟ تٔمۍ دیُت تِمن جواب، مےٚ پرٛزنوو پروردگار ییٚمِس زبانہِ سۭتۍ۔ اگرے بہٕ امریکہُک انن یور، تٕہنٛدٮ۪ن أچھن کیٛاہ یی أتھۍ؟ سُہ دَپہِ نا، یہِ چھُ موبایلٕے۔ تُہنٛزن أچھن تہِ آو موبایلٕے أتھۍ۔ عربُک انون، سُہ دَپہِ موبایلٕے۔ اور یہِ بہٕ وٕنکیٚس وَنان چھُس، امریکہٕکۍ کَن تہِ بوزن یی، کٲشِر تہِ چھِ بوزان یی، عربٕکۍ تہِ بوزن یی، مگر پتہٕ چھِ الگ سوال، فِکرِ ترِکھا کِنہٕ؟ بہرحال، آواز یِیَکھ یِہوٚے۔ دوٚپنکھ، وٕچھِو وۄنۍ زبان۔ دوٚپُن، زبان سارنٕے اَکٕے، یہِ ماز ٹُکرٕ اَکُے، یِتھ پٲٹھۍ أچھ چھِ سارنٕے اَکٕے، وٕچھان چھِ سٲری تی، کَن چھِ سارنٕے اَکُے، بوزان چھِ سٲری تی، زبان چھِ سارنٕے اَکٕے، مگر بوٗلۍ الگ الگ۔ اکھ عربی بولان، بیٛاکھ کشمیٖری بولان، بیٛاکھ اردو بولان، بیٛاکھ تیلگو تہٕ سنسکرت بولان۔ مےٚ توٚر أتی فِکرِ، ییٚمہِ ربن یہِ زبان چھِ بنٲومٕژ، پتہٕ دیُتنکھ بول مُختٔلِف، مےٚ پرٛزنوو پنُن کائناتُک پروردگار۔ تی چھُ یہِ ونان امام شافعی، "وفي كل شيء له آية تدل على أنه واحد۔" لُکو غور کٔرِو، دُنیہکِس ذرس ذرس اندر کٔرِو غور، پرٛٮ۪تھ کانٛہہ چیٖز دِیِو گوٲہی، پرٛٮ۪تھ کانٛہہ چیٖز چھو دٔلیٖل کہِ ییٚمہِ کائناتُک نظام چلاون وول چھُ کُن وحدہ لا شریک پروردگار۔ گویا ابراہیم سٕنٛدِس سیٖرتس اندر چھُ گۄڈٕنیُک یِہوٚے پیغام، کائناتس پٮ۪ٹھ، زمین و آسمانس پٮ۪ٹھ، پننِس وجوٗدس پٮ۪ٹھ، دُنیہکِس ذرس ذرس پٮ۪ٹھ کر غور و فکر۔ کوٗشش کر رب سٕنٛز یہِ قۄدرت وٕچھنٕچ، رب سُنٛد یہِ نظام وٕچھنٕچ۔ امہِ سۭتۍ گژھی ژےٚ ایمان مضبوٗط، یقیٖن گژھی مضبوٗط۔ دوٚیِم پیغام کیٛاہ چھُ حضرت ابراہیم سٕنٛدِس سیٖرتس اندر میلان؟ دوٚیِم پیغام چھُ ابراہیم سٕنٛدِس سیٖرتس اندر میلان، سُہ گوٚو یہِ پیغام، ییٚلہِ ژےٚ پنُن پروردگار پرٛزنوتھن، وۄنۍ کر عبادت تٔمۍ سٕنٛز، وۄنۍ کر عبادت تٔمۍ سٕنٛز۔ أسۍ چھِ سٲری کلمہٕ پران، لا الہ الا اللہ۔ یہِ توٚر عربہٕ کٮ۪ن فکرِ، مشرکن توٚر یہِ فکرِ، مگر ریاستہٕ کٮ۪ن باشندن توٚر نہٕ وُنہِ یہِ فکرِ۔ اکہِ سایڈٕ چھِ أسۍ سیٖرتس اندر پران، دپان کعبس اندر ٲسۍ 360 بت نصب آمٕتۍ کرنہٕ۔ تی چھا پران؟ یِم 360 ٲسۍ عبادت کران، تِمن کیٛاہ گژھِ ہا وۄنۍ أکِس پروردگار سۭتۍ؟ تِمن گژھِ ہا کیٛاہ؟ 360 پلس 1، 361۔ ییٚتہِ 360 عبادت کران، تتہِ کرو أمِس أکِس۔ یہِ ٲس کٔشیٖرِ منٛز اَسہِ کوٚر۔ ییٚتہِ ٲسۍ 360 عبادت کران، تتہِ کرو أمِس أکِس۔ مگر ربن ما سوٗز کلمہٕ امہِ آیہِ، اللہ الہ، اللہ چھُ الہ، اللہ چھُ معبوٗد۔ ربن سوٗز نہٕ امہِ آیہِ کلمہٕ۔ ربن سوٗز کلمہٕ لا الہ الا اللہ۔ 360 عبادت کرن والیو، ربس ورٲے برونٛٹھ کنہِ جُکن والیو، گۄڈٕ کٔرِو یِمن سارنٕے نکار، گۄڈٕ کٔرِو یِمن سارنٕے نِش دوٗرٮ۪ر اختیار، گۄڈٕ کٔرِو یِمن سارنٕے نِش برات، دِل چھٔلِو گۄڈٕ یِمن مشرکن نِش، یِمن معبودانِ باطلن نِش۔ پتہٕ دِیِو کُنِس پروردگارس اتھ صاف تہٕ شفاف دِلس اندر جاے۔ ربن کرنے گۄڈٕ سٲرسٕے باطلس نکار، انکار۔ پتہٕ دِ کُنِس پر، ژےٚ کیٛاہ کوٚرُتھ؟ ہُہ گوٚو روٗد ترٛاوَن وول، ییٚتہِ گوٚو دان لِوَن وول، اَتہِ بننے بچہِ۔ کیا لگا رکھا ہے یار؟ اللہ کی وحدانیت، اللہ کی ربوبیت، رب سٕنٛز ربوبیت کٔرٕتھ ژےٚ ٹُکرٕ ٹُکرٕ۔ ییٚتہِ اگر أسۍ عجیٖبٕے وٕچھو، دَپان پھلٲنۍ جایہِ حظ چھُ چٮ۪وان شراب کُس تام، سورُے دُنیا چھُ کھڑا گژھان۔ پھلٲنۍ آسہِ کٔرمٕژ کیٛاہ تام بدکٲری، سورُے عارت گژھِ کھڑا۔ مگر اَتھ چھِنہٕ وَنان غیرت، غیرت گٔے ییٚلہِ ژٕ بوزکھ رۄبس سۭتۍ چھُ یِوان، رۄبہٕ سٕنٛدِس حقس سۭتۍ چھُ یِوان ڈاکہٕ ترٛاونہٕ۔ حضرت معاذ رضی اللہ تعالیٰ عنہ کران بیان، تٔمۍ سٕے پرُژھ اکہِ لٹہِ رسول رحمتن صلی اللہ علیہ وسلم، "هل تدری ما حق اللہ علی العباد؟" اے معاذ، کیٛاہ ژےٚ چھےٚ پتہ بندن کیٛاہ چھُ رۄب سُنٛد حق؟ دوٚپنس، اللہ چھُ بہتر، اللہ تہٕ سون رسول چھُ بہتر زانان یا رسول اللہ۔ دوٚپنس، "حق اللہ علی العباد ان یعبدوہ ولا یشرکوا بہ شیئا۔" بندن پٮ۪ٹھ چھُ رۄب سُنٛد حق یہِ کہِ یِمن بندن پزِ تٔمۍ سٕے رۄب سٕنٛز عبادت کران، ییٚمۍ یہِ ڈٮ۪کہٕ دِتُکھ۔ تٔمۍ سٕے رۄب سٕنٛز عبادت کرٕنۍ، ییٚمۍ یِم اَتھٕ دِتِکھ۔ تٔمۍ سٕے رۄبس برونٛٹھ کنہِ جُکُن، ییٚمۍ یہِ وجوٗد کوٚرُکھ عطا۔ لہذا ییٚمہِ چیٖزُک خیال، یہِ چھُ رۄبہٕ سُنٛد حق۔ بوے چھُ بٲیِس حق کھٮ۪وان، عدالتن پٮ۪ٹھ چھِ کیس گژھان، محلن اندر چھِ آسان جھگڑٕ، تی چھِ آسان۔ مگر یہِ چھُ رۄبہٕ سٕنٛدِس حقس ڈاکہٕ ترٛاوُن۔ اَمہِ کھۄتہٕ بوٚڑ ظٲلِم کُس آسہِ؟ توے چھِ حضرت لقمان علیہ الصلوۃ والسلام پننِس نیٚچوِس نصیحت کران، "یا بنی لا تشرک باللہ ان الشرک لظلم عظیم۔" رۄبس سۭتۍ کٔرۍزِ نہٕ شرک۔ یہِ چھُ رۄبہٕ سٕنٛدِس حقس ڈاکہٕ ترٛاوُن۔ رۄبہٕ سُنٛد حق چھُ عبادت کرٕنۍ، أمِس عبادت کرٕنۍ۔ یہِ عبادت کیٛازِ چھُکھ ژٕ بیٚیِس کران؟ ژٕ کیٛازِ چھُکھ رۄبہٕ سُنٛد حق بیٚیِس دِوان؟ یہِ چھُ ساروی کھۄتہٕ بٔڑ ظٲلِم اِنسان۔ لہذا رۄبہٕ سٕنٛز کر عبادت۔ اتھ عبادتس اندر واتنَے تکلیف۔ امِچ ییٚلہِ دعوت دِکھ، اتھ پٮ۪ٹھ واتنَے تکلیف۔ یِتھ پٲٹھۍ ابراہیمن دعوت دِژ، بیٚیہِ کٔرٕن پانہٕ تہِ عبادت۔ ابراہیمس کوٗتاہ ٹارچر آو کرنہٕ، فزیکلی، ذہنی، mentally depress, physically torture, emotionally torture, پرٛٮ۪تھ اعتبار آیہِ أمِس تکلیف دِنہٕ۔ مگر یاد تھاو، رۄبن چھِ کینٛہہ چیٖز پٲدٕ کٔرمٕتۍ، تِمن چھُ قانوٗنِ فطرت آسان۔ قانوٗنِ فطرت مطلب گوٚو، أچھن ہٕنٛز کٲم کیٛاہ چھِ؟ وٕچھِنۍ۔ أچھن ہٕنٛز کٲم چھُنہٕ بولُن، أچھن ہُنٛد کٲم چھَنہٕ بوزُن، کنٕچ کٲم چھِ بوزُن، أمۍ سٕنٛز کٲم چھَنہٕ وٕچھِنۍ۔ یہِ گٔے قانوٗنِ فطرت۔ نارٕچ کٲم کیٛاہ چھِ؟ نارٕچ کٲم چھِ زالُن۔ یتھ نارس اندر ابراہیم ترٛووُکھ، تتہِ کیٛاہ اوس دزان؟ ابراہیم یتھ نارس منٛز ترٛووُکھ، تتہِ اوس نا زیُن دزان؟ مگر ابراہیم سٕنٛدِس حقس منٛز کوٚر نہ امہِ نارُک یُس فطرت قانوٗن چھُ، سُہ چینج، سُہ بدلوو رۄبن۔ دوٚپنس، زالُن یہِ زیُن، مگر ابراہیمس گوٚژھُے نہٕ تکلیف لگُن۔ ژٕ بن تہِ تیُتھ ہیوٗ، ژٕ تھاو تہِ رۄبس سۭتۍ تیُتھ ہیوٗ تعلق، چٲنِس نارس تہِ کرِ گُلزار، چانٮ۪ن مُشکِلاتن ہُنٛد، چانٮ۪ن مسائلن ہُنٛد حل تہِ سوزِ رۄبِ کائنات۔ ژٕ بن رۄبس سۭتۍ مضبوٗط تعلق تھاوَن وول۔ ژٕ چھُکھ نا وٕچھان، رۄب چھُ پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ قانوٗنِ فطرت تبدیٖل کران۔ نارس ٲس کٲم زالُن، مگر امہِ قانوٗنٕے آو تبدیٖل کرنہٕ۔ آبس اوس ڈُباوُن، مگر ییٚلہِ موسیٰ امہِ آبہٕ منٛز ووٚتھ، امیُک قانوٗنِ فطرتٕے آو تبدیٖل کرنہٕ۔ ژٕ بن تہِ تیُتھ ہیوٗ۔ لہذا رۄب سُنٛد حق چھے رۄب سٕنٛز عبادت کرٕنۍ۔ یہِ عبادت کر، یہِ رۄب سٕنٛز عبادت کر، یہِ ان بجا۔ اور امہِ پتہٕ یُس ترٛیٚیِم پیغام چھُ ابراہیم سٕنٛدِس سیرتس اندر، ونہ بہٕ، ابراہیم سٕنٛدِس سیرتس اندر، یہِ گژھِوٕ تھوڑا ویوٚٹھ پہمتھ، خاص کر یِم مےٚ سُمبتھ جوان آسن، یِمو پننٮ۪ن مالٮ۪ن ماجٮ۪ن تکلیف دیُتمُت۔ تعجب چھُ آسان، نیٚچی چھِ وانس پٮ۪ٹھ مول ژھُنمُت کٕنِتھ عزت اُہُنٛد۔ کیٛازِ؟ ہے، تٔمۍ حظ ترٛووُس الگ، سُہ نہ حظ چھُنہٕ حصے دِوان۔ ہے، کیٛاہ حصہٕ دی؟ ہے، سۄے وُنہِ مول زِندَے، سۄے موج زِندَے، کیٛاہ حصہٕ دی؟ ژٕ چھُکھا یژھان مول گوٚو مےٚ زندگی منٛز حصہٕ دیُن، پتہٕ گوٚو سُہ پانہٕ ژھۄٹہٕ فقیٖر بنُن؟ تی چھُکھا یژھان؟ یارا، مول ییٖتِس کالس زِندٕ، أمِس نہ ہیٚکہِ نہٕ دُنیاہُک کانٛہہ مایکہٕ لال چیلنج کٔرِتھ، ژٕ ترٛاو مےٚ حصہٕ۔ کٕہٕنۍ۔ اگرے مول کٲنٛسہِ زندگی منٛز وراثت چھِ دِوان، یہِ چھِ أمِس پٮ۪ٹھ احسان کران۔ بہٕ چھُس وَنان، مالٮ۪ن پَزِ نہٕ کَرُن یہِ۔ أسۍ تہِ چھِ مٲلِس ترٛےٚ نیٚچوۍ ٲسۍ، مگر پَزِ نہٕ مٲلِس کَرُن، ییٚمہِ سۭتۍ پَگاہ مولٕے بَنہِ مُفلِس۔ بوٗزِو کیٛاہ چھِ دٔلیٖل۔ دُنیاہَس اَندَر کُس چھُ ساروی کھۄتہٕ بوٚڑ گۄناہ؟ ساروی کھۄتہٕ بوٚڑ گۄناہ، سُہ گوٚو شرک، تی چھا؟ ابراہیم سُنٛد مول چھُ تٔتھۍ شرکس اندر مبتلا، تی چھا؟ امہِ پتہٕ چھُنہٕ یہِ شرکٕے یوت کران، أمۍ چھِ شرکٕچ منڈی کھوٗجمٕژ۔ یہِ چھُ تمہِ ساروی کھۄتہٕ بڑِ گۄنہٕچ دعوت دِوان۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم، ییٚلہِ أمِس نیٚچی ووٚن، یعنی کہِ پیغمبرن ووٚن اُمتیَس، یا نیٚچی ووٚن مٲلِس، دوٚپنَس، "قال یا أبت"، اے میانہِ مالہِ، "إني أخاف أن يمسك عذاب من الرحمن"، اے میانہِ مالہِ، بہٕ چھُس کھوژان رۄبَس، رۄبہٕ سٕنٛدِ طرفہٕ گوٚژھ نہٕ کانٛہہ عذاب یُن، سُہ عذاب رَٹی ژےٚ وُنی۔ بہٕ چھُس کھوژان، ژٕ چھُکھ مُشرِک، ژٕ گوٚژھکھ نہٕ اَتھ حالتَس اندر مَرُن۔ یہِ چھُنہ أمِس دعوت دِوان، اے مالہِ ؤنِتھ۔ مٲلۍ ووٚنُس واپس، دوٚپنَس، "لئن لم تنته لأرجمنك واهجرني مليا۔" او ابراہیمہ، اگر نَے ژٕ باز آوُکھ میانٮ۪ن خۄدایَن مُخالفت کرنہٕ نِش، اکھ نیرِ ییٚتہِ، اکھ گژھِ ییٚتہِ دفع، بیٚیہِ کرتھ بہٕ سنگسار۔ أمۍ ژھُن یہِ گرِ کٔڑِتھ۔ بیٚیہِ دوٚپنَس، بہٕ کرتھ۔ یہِ چھُنہٕ وۄنۍ نیٚچوِس وَنان، یہِ چھُ وۄنۍ مسلہٕ، یہِ چھُ پیغمبرس سۭتۍ گُستٲخی۔ بحیثیت نیٚچوٗ کرِ ہس بے دخل، مگر مسلہٕ چھُ، یہِ چھُ پیغمبرس وَنان، بہٕ کرتھ سنگسار۔ یہِ چھَنہ وۄنۍ گُستٲخی پیغمبرس سۭتۍ؟ آیہِ نہ وۄنۍ یِم ترٛےٚ گۄناہ؟ اکھ گوٚو شرک، بیٛاکھ گوٚو شرکٕچ دعوت، بیٛاکھ گوٚو پیغمبر سٕنٛز توہین، پیغمبر سٕنٛز گُستٲخی۔ مےٚ ؤنِو، اَمہِ کھۄتہٕ بوٚڑ بارٕ گۄناہ گار آسہِ کانٛہہ؟ مون مےٚ، میون مول چھُ قرض دار، تٔمِس چھُ دُنیا وَنان کیٛاہ تام، یہِ چھُ قرض دار۔ مون مےٚ، میٲنِس مٲلِس چھِ بیٚیہِ تہِ کیٛاہ تام غلطی، مون مےٚ، سانٮ۪ن بُزرگن چھِ بیٚیہِ تہِ کانٛہہ غلطی، مگر یہِ چھُس بہٕ وثوق سان وَنان، ہمارے والدین الحمدللہ مسلمان ہیں۔ سٲنۍ مٲلۍ ماجہِ چھِ مُسلمان، سٲنۍ مٲلۍ ماجہِ چھِنہٕ مُشرِک۔ مگر ابراہیم سُنٛد کردار کیٛاہ؟ ییٚلہِ مٲلۍ ووٚنُس، "نیر سا، وَٹ سا یہِ ڈیرٕ"، دوٚپنَس، "سلام علیک، میانہِ طرفہٕ چھے مالیا سلام، بہٕ منٛگے رۄبَس چانہِ خٲطرٕ مغفرتُک دُعا۔" تَتھ پٮ۪ٹھ آیہِ تنبیہ کرنہٕ کہِ مُشرِکَس ہٮ۪کو نہٕ مغفرتُک دُعا کرُن۔ مگر سوال چھُ، یہِ ووٚتھ نہٕ مٲلِس واپس۔ لہذا اگرے سون مول موج خبر کوٗتاہ تہِ غلط آسہِ، وراثت چھے نہٕ دِژمٕژ، کمی پیشی چھےٚ گٔمٕژ، کیٛاہ چھےٚ گوٚمُت، مگر ژےٚ کُس شریعت چھُے جواز دِوان؟ ژٕ بیٚہتاوکھ پنچایت أمِس مٲلِس بُزرگس خلاف، أمِس ماجہِ خلاف، پتہٕ وٕچھی دُنیا تماش۔ ژٕ کرے نا مول رسوا؟ یاوٕے در خدمت محمد عربی صلی اللہ علیہ وسلم اکھ نیٚچوٗ شکایت ہٮ۪تھ، دوٚپنَس، یا رسول اللہ، پھٕٹِتھ چھُس یِوان شامس 10 رۄپیہِ، 5 رۄپیہِ زیٖنِتھ۔ بہٕ حظ چھُس اَنان زیٖنۍ زیٖنۍ، شامَس چھُ مول کھٮ۪وان۔ مٲلِس آیہِ شیٚش سوزنہٕ، وَلہٕ یارٕ، ژٕ ما چھُکھ نیٚچوِس زیادتی کران؟ نیٚچوٗ چھُے مُقدِم کران در خدمت محمد عربی صلی اللہ علیہ وسلم۔ یِمو شُریو مُقدِم چھُ پننٮ۪ن مالٮ۪ن کٔرمٕتۍ۔ بوٗزِو، گورمنٹُک دفتر پٮ۪ٹھ کانٛہہ فٲصلہٕ یِنہٕ برونٛٹھ، شریعتُک تہٕ محمد عربی سُنٛد فٲصلہٕ۔ کیٛاہ فٲصلہٕ؟ انت ومالک لابیک۔ او شکایت کرن والیا، او مُقدِم کرن والیا، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس دربارس اندر کیس انن والیا، ژٕ بیٚیہِ چون سورُے مال، یہِ ژٕ زیٖنِتھ انکھ، سُہ چھُ سورُے چٲنِس مٲلۍ سُنٛد۔ یہِ چھُ کٔمۍ سُنٛد فٲصلہٕ؟ محمد عربی صلی اللہ علیہ وسلم۔ لہذا پننِس مٲلِس ماجہِ کٔرِو عزت، تِمن دِیِو احترام، تِمن ہٕنٛدٮ۪ن احساساتن، جذباتن ہٕنٛز تھٲیِو قدر، تِمن قربٲنین ہُنٛد تھٲیِو خیال۔ ییٚمہِ ساتن تِم مستس آسان کنگو والان، ریشس آسان کنگو والان، تِلہٕ پھش دِوان، پنُن پان آسان سا اَسہِ جوانن ہٕنٛدۍ پٲٹھۍ سجاوان، مگر تِمو کٔر سٲرٕے جوٲنی قربان کتھ پٮ۪ٹھ؟ میٲنۍ زندگی بناونہٕ خٲطرٕ تہٕ تُہنٛز زندگی بناونہٕ خٲطرٕ۔ اللہ تعالیٰ ہس کرو دعا، اے بار اللہ پروردگار، یہِ اَسہِ تتھن پوٚر، اَسہِ دِ تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ اقول قولی هذا، استغفر۔